یہِ گوٚو پَنُن پان بے عزت کَرُن۔ شَف لال تہِ نہٕ وَننہٕ أمِس کینٛہہ۔ بیٚہم تانۍ مالنہِ، مےٚ چھُنہ کٕہٕنۍ۔ ژٕ کر کٲم، ژےٚ کٔرٕتھ نا سٲنِس گرس وٲرٲنی۔ مےٚ کیٛاہ کوٚر؟ رُک ژٕ۔ مےٚ کیٛاہ کوٚر؟ مٲلِس فون۔ مےٚ کیٛاہ حظ کوٚرُے ژےٚ؟ کَرے بہٕ مٲلِس فون۔ ہو، تھَو، تھَو۔ نا، رُک ژٕ۔ ہو، بٲجان، ہو۔ رُک۔ تو کٔرِنَس۔ سُے فٲصلہٕ۔ سُہ کیٛاہ کَرِ؟ اَبہٕ کیٛاہ کَرِ؟ تو سُہ پننِس گرس أسۍ، ژٕ وَن تہٕ مےٚ بیٚیہِ اکھ کتھ۔ سُہ ہا درٛاو شفہٕ مٕڑٕ نٮ۪بر، اگر أمۍ حرف ژور آسن پٔرمٕتۍ، ادٕ کیٛاہ چھُ مٕڑٕ چھُن؟ أمے عمرِ کھیوٚمُت بِہِتھ۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ کھوٗژُکھ أمِس وننس بہٕ بیٚہمٕے نہٕ بِہُن؟ نہ، کیٛازِ بیٚہمو؟ بِہِزِ۔ ژٕ کَندِس پٮ۪ٹھ چھَکھ ییٚتہِ بِہِتھ؟ ژےٚ چھے پَے یہِ کٔمۍ سُنٛد چھُ؟ تو یہِ ہا ماجہِ ہِنٛز پراپرٹی۔ دوٚپمَے، یہِ چھُ شادَس ماجہِ ہُنٛد۔ بوٗزتھا؟ ژٕ مہ دَپ، یہِ چھُ شَفُن یا میون۔ وۄنۍ کیٛاہ کَرو تیٚلہِ؟ وۄنۍ کیٛاہ، بیٚیہِ ژھۄپہٕ کٔرِتھ کَرِ تاب۔ یَتھ ہے چھِ سۄ سکیٖم گِنٛدٕنۍ، اَسہِ ہے چھِ یِمَے کَڑٕنۍ۔ او، مگر تیٚلہِ چھُ جُنید صٲبو پوٚرمُت۔ بہٕ ٲسٕس دَپان، ژٕ چھُکھ بٔلۍ، مگر حرف ژور چھِتھ پوٚرمُت۔ نہ کینٛہہ چھُے توٚرمُت فِکرِ۔ بہٕ کیٛازِ چھُس کران نرمی؟ اچھا، تیٚلہِ کرو بہٕ تہِ نرمی۔ اَدٕ کیٛاہ کَرٮ۪کھ؟ او، مگر یہِ انم جی چھِ مےٚ تیٖژ کھران۔ اَدٕ کَرِ نہٕ انم جی۔ دَپان چھَس، اگر بہٕ یہِ بہٕ چھُس دَپان، اگر یہِ چون آسہِ، ژےٚ آسٮ۪تھ نہٕ یِم بٲژ زٕ کترٲمٕتۍ۔ تو بہٕ چھَس دَپان، کُنہِ جایہِ گژھِ نیرُن پوسٹ۔ یہِ چھِ انم جی تیٚلہِ تہِ واریاہ شریٖف۔ بہٕ کرٕ ہا پان کُنہِ جایہِ درٕج، بس گۄلہِ شِکم ژھۄپہٕ کٔرِتھ ٲسۍ بیٚہوان، ژھۄپہٕ کٔرِتھ۔ یہِ چھِ مےٚ کھران۔ کوٚر تٔمۍ اَبَس فون۔ تو تیٖژ کٲم چھَم تھاوان۔ تَلہ ڈُوَن پھَش سۭتۍ کیٛاہ گژھِ أمِس؟ پَتہٕ کیٛاہ گژھی ژےٚ؟ تَلہٕ پَتہٕ کیٛاہ گژھی ژےٚ؟ تو سُہ تہِ، گُپن تہِ، گُہہ تہِ، وٲر تہِ، پۄیہِ تہِ، سوٚت تہِ۔ ہے، گۄڈٕ بوز یہِ کُن، اَسہِ بَنہِ نہٕ یِہوٚے پٔرن، بَنہِ نہٕ اَسہِ 20 لَچھَن پَگاہ۔ یِہوٚے۔ پَتہٕ کیٛاہ گوٚو اگر ژٕ رۄپیہِ لَچھَس ؤرِیَس کٲم کَرٮ۪کھ؟ ؤری؟ تو بہٕ چھُس مۄہنیوٗ کٲم کَرٕ رۄپیہِ لَچھَس۔ مےٚ ہیلپ۔ انگلش کیٛاہ چھُکھ کران؟ تَمہِ دۄہ کٔرٕتھ کٲم، کوٚرُتھ پارکہِ منٛز تہِ انگلش، ییٖتِس کالس مےٚ ہارٹ تَمے ساتہٕ ٲسۍ کران صاحب فون۔ مےٚ پیٚنو پتہٕ گرِ تہِ بے عزتی۔ مےٚ آسہِ ہا نہٕ تَمہِ دۄہ کوٚرمُت، مگر تُہۍ چھِو بیٚیہِ چھِسے وَنان، ژھۄپہٕ تہٕ دام کٔرِتھ۔ تو ییٚتے ٲسۍ دَپان، دَپان ٲسۍ موج جنت گارِنیو، یاد چھَم پٮ۪وان۔ گژھ وۄنۍ کٔرنی خۄداے لگیے مغفرت۔ دَپان ٲس، کُس راج گَر چھُ، کُس، وۄنۍ ٲس سۄ بٔڑ، کُس راج گَر چھُ۔ اما ییٚمِس یوسفی حظ کیٛازِ چھُنہٕ وۄنۍ فون گژھان؟ ہا، وٕچھ کۄس وٲرٲنی گٔے سٲنِس گرس۔ بہٕ اوسُس دپان جُنید لگہِ مُلٲزِم، أسۍ وٕچھو بہار، أسۍ وٕچھو آرام۔ مگر کِہیٖنۍ نہٕ۔ ہو یوسفیہ، مےٚ ؤنۍ زِ ہا برونٛٹھٕے۔ یوسفیہ۔ ہتو کیٛاہ شِف لالا؟ ٹھیٖکھٕے ہو، اَصٕل پٲٹھۍ؟ آز ژےٚ نَے چھُے فون تہِ گژھان۔ ہتو کیٛاہ وَنَے لٔگی ہو؟ آمتھٕکھ ہم منٛز اوسُن میونُے موبایل بنٛد کٔرِتھ، وۄنۍ اوس سہل ژھُن نیٹ ورک بنٛد کٔرِتھ۔ ہتو یِمو کوٚر بلیوٗٹوٗتھ تہِ مےٚ بنٛد، بہٕ پریشٲنی تُل وۄنۍ کر کٲم، وۄنۍ وۄتھ تھوٚدُے۔ وۄتھ تھوٚد۔ ہتو تان بیٚیہِ تیٚلہِ ہتا یہِ حظ چھِ نوزُک کتھ، ہوتٮ۪ن وَنَے ژےٚ بہٕ۔ ییٚتٮ۪ن چھِنہ نۄم وٕچھان۔ او، خبر کیٛاہ کتھ آسہِ۔ مےٚ چھِنہ پتہ خبر کیٛاہ کٲم آسہِ یتھ۔ یوسفیا، اورٕ آسہِ ہتھ اوٚنمُت پیٹرول، یتھ دی ہکھ یتھ گرس نار۔ سُہ کیٛاہ گوٚو یُتھ بنگلہٕ چھُس اَسہِ، یہِ چھُ ہتا کُس بنگلہٕ؟ سکوٗن گژھِ آسُن۔ بنگلہٕ چھُنہٕ وسان نکھٕ۔ سُہ کیٛازِ چھُنہٕ سکوٗن؟ سُہ کیٛازِ؟ ژٕ وَن زِ مےٚ، مےٚ آسہِ اورے سکوٗن کِلوٗ کھنٛڈ اوٚنمُت ژےٚ کیُتھ۔ میٲنِس سکوٗنس کٔر مےٚ بے سکوٗنی پننیو نوٚمو اتھو۔ دٔلیٖل کیٛاہ؟ تَلہٕ سُہ کیٛاہ یِموٕے اَتھٕ I نہ ژےٚ تَمہِ ساتہٕ کورِ مانٛگہِ، یِمے اَتھٕ ہاو۔ اَدٕ مےٚ کیٛاہ سا جواب کوٚرکھ ہے؟ مےٚ سا کھوٚر مانٛگہِ، مےٚ تھوٚو گردن جواب، مگر ژےٚ تھوٚوتھس بہٕ دھوکھس منٛز۔ مےٚ کیٛاہ دھوکہٕ دیُت ژےٚ؟ تَلو کیٛاہ دھوکہٕ؟ آ، مےٚ ؤنۍ زِ ہا برونٛٹھٕے، یہِ مہوی جان چھِ تیز پہم۔ اَدٕ تو مےٚ گۄڈَے ووٚنُے ژےٚ، مےٚ دوٚپُے ژےٚ کامہِ پوش نہٕ أمِس کانٛہہ کٲم کرِ نہٕ، أمِس چھُ کانٛہہ، بیٚیہِ چھُ کَتھٕ ژور کران علاوٕ۔ تو کَتھٕ ژورَن ہُنٛد اوس سہل۔ ژٕ ہا گژھکھ وٕچھُن أمۍ کُس بم تُل سٲنِس گرس۔ ہتو گوٚو کیٛاہ سا؟ کیٛاہ گوٚو کیٛاہ سا؟ بم ہتا، یہِ نا چھُ، یہِ چھُ أتھٕے تیزن مٔنٛزۍ أتھٕے آسان نرم، یہِ چھُ ہتا مول۔ یوسفیا زانہِ میون پان۔ گولہِ چھم زن یِوان یتھ مٲنٛجہِ گولہِ۔ وۄنۍ کیٛاہ چون غرض کیٛاہ وۄنۍ چون غرض کیٛاہ؟ میون غرض چھُنہٕ کِہیٖنۍ، میانہِ گرُک فٲصلہٕ کر۔ یہِ مۄکلیو سورُے، یہِ کہِ شادٕ ما آسہِ یتھ اورٕ وٕچھمُت۔ اگر مےٚ شادٕ ژَجہِ وۄنۍ مالیُن، وۄنۍ یِتھ ییٚمے قدمہٕ۔ اگر مےٚ سۄپٲرۍ ژےٚ گردن تھوٚو شانت، سُے چھُ وٕنکٮ۪ن گرس منٛز نیاے، بہٕ کیٛاہ ہاو یِم نیاے أنٛزراونہِ؟ ہتو نیاے تُلن وول چھُ کُس؟ خاطرے کوٚرمُت کہِ نیاے چھُ أنٛزراوُن وُمرِ مےٚ۔ بہٕ چھُ لگیو وۄندے، بہٕ چھا ژےٚ سۄن کِنہٕ بہٕ چھُ مۄقدم؟ مےٚ نہٕ یِوان سمجھے۔ مۄقدم ہا، تیٚلہِ کیٛاہ وۄپر اننو پنُن گرٕ؟ ییٚلہِ نہٕ ژٕ کرکھ فٲصلہٕ، تیٚلہِ ییٚلہِ نہٕ تۄہہِ پانہٕ ؤنۍ بارنٮ۪ن دۄن تہِ برابری ٲس، سُہ اوس نہٕ بٲیِس خانٛدر کرُن کینٛہہ۔ بارٕنۍ زٕ ٲسۍ أسۍ ٹھیٖک، بِلکُل اوکے۔ چانُے وننُک مطلب چھا تیٚلہِ میٲنۍ کھۄرن ڈول چٲنِس نیٚچوِس دِماغ، سُہ اوس دِمٲغی چون نیٚچوٗ؟ ہتو گژھکھ وٕچھُن پننیو أچھو سۄ کیٛاہ چھِ کران۔ ژٕ گژھکھ پننیو أچھو، ژےٚ نا بیٚہیی میون۔ ژٕ کر کٲم، بہٕ نِمہٕ نہٕ یِتھ پٲٹھۍ فٲصلہٕ۔ ژٕ بوز کتھ، یِتھ پٲٹھۍ نِمہٕ نہٕ بہٕ لگیو کانٛہہ فٲصلہٕ۔ نہ بوز بہٕ چٲنۍ کتھ، نہ بوز بہٕ تِہُنٛد کتھ۔ بوز آمنے سامنے، تِہُنٛد کتھ تہِ بوزٕ، چون تہِ بوزٕ۔ آ، ہوٚتے چھُکھ ونان، نہ بوز بہٕ تِہُنٛد، نہ چون، ژٕ ما چھُکھ ڈیلیومُت؟ ژٕ بوز یورٕچ کتھ۔ ہنا چھُ تۄہہِ تہِ غلطی، مےٚ چھُ باسان تۄہہِ منٛز تہِ تھوڑا غلطی، تُہۍ چھِو اَسہِ کیٛاہ غلطی، اَسہِ کیٛاہ کوٚر؟ میون کوٗر چھُ تھاوان وٹس ایپس سیڈ سٹیٹس، مےٚ چھُ باسان تُہۍ تہِ چھِو تھوڑا تٔمِس دِل دُکھاوان۔ سیڈ سٹیٹس تہٕ اَسہِ کیٛاہ کوٚر؟ ژٕ دِ وۄنۍ مےٚ پٮ۪ٹھ معٲفی، اگر میٲنۍ سٕے کورِ ٲس غلطی چھِ، بہٕ چھُس ہے زیُٹھ بوے اوس ییٚتہِ معٲفی وَنان۔ 110%۔ بوز۔ بیٚیہِ کیٛاہ چھُ مےٚ تام؟ سُہ بچاو سون گرٕ، سۄ سمجھاوُن۔ ہتو، بہٕ بچاو اَکہِ لٹہِ تُہُنٛد گرٕ، تُہۍ کٔرِو صُبحن بیٚیہِ لڑٲے تہٕ پتہٕ نہ، کِہیٖنۍ نہٕ۔ سۄ سمجھاوُن، ییٚلہِ ژٕ سُہ سمجھاوہن، باے دُبارٕ گژھِ نہٕ یُتھ مسلہٕ۔ وَلہٕ بہٕ سمجھاوَن پنٕنۍ وٲرۍ تہٕ مےٚ تام چھُ سمجھاوُن۔ بیٚیہِ ییٚلہِ شُر گوٚو لگیو بوٚڑ، سُہ چھُنہٕ پتہٕ مانان کٲنٛسہِ ہُنٛد، تیٚلہِ تہِ چھُ بہٕ دپان سُہ چھُ مےٚ بوے۔ أسۍ گژھِ نہٕ بارٕنۍ پانہٕ ؤنۍ ژھٮ۪نٕنۍ۔ بہٕ کرٕ کٲم، بہٕ سمجھاوَن۔ أسۍ ییٚلہِ بارٕنۍ ژھیٚنۍ، جُنید تہٕ بہٕ، چانہِ تہٕ میانہِ چھَنہٕ کتھے۔ ژٕ کر کٲم، وُنہِ چھُ موقعہٕ، سۄ سمجھاوُن، بہٕ اژَے نہٕ اور اَتھ گرس توٚتام۔ نہ، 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 بہٕ نَے لگے وۄنۍ بُتھِ۔ ہتا، کِہیٖنۍ نہٕ، نیر۔ تَلو بہٕ یہِ مسلہٕ کرٕ ٹھیٖک، بہٕ سمجھاوَن کھوٗر۔ کیٛاہ گوس تہٕ مےٚ لوٚگ بیٚیَن مےٚ مُصیٖبتس، ہتا بہٕ پنُن کٲم کار کران اوس، توٚب تقصیٖر۔ انسان یی ہے عزتن بے عزت، بے عزت۔ کیٛاہ زِ کھوڑیا؟ وۄنۍ کیٛاہ چھُ کلہٕ تھاوُن بۄن؟ ہتے ژٕ وَن تہٕ مےٚ اکھ کتھ، ژٕ نے مےٚ یہِ تربیتٕے اوس دیُتمُت لڑٲے کرنُک۔ خبر سُہ کیٛاہ گوٚو، تھویٖز مےٚ کوٚر کٲنٛسہِ؟ پڑھا لکھا دوٚپ مےٚ چھُ اصل آسان، مگر مےٚ باسان بہٕ چھُس انپڑھٕے ٹھیٖک۔ اگر کم از کم میٲنِس کورس اوس تیزر اتو، سُے پڑھا لکھا اوس، سُے چھُنہٕ أچھن گاش، ہُہ چھُ زیُٹھ بوے، ہُہ چھُ زیُٹھ بوے کاکٕنۍ مٲلِس تہٕ ماجہِ بجاے۔ ہو ابا، مےٚ نہ کھٔنٕس کِہیٖنۍ، سا کھٔنٕس۔ ہتا بہٕ نہ چھُ اَبہٕ کٲنٛسے ہُنٛد۔ وۄنۍ مےٚ پیوٚو شِفلالَس کُن نظر، مےٚ ژھُن کرٛیٚنۍ منٛز۔ پوٚز نہ شِفلال غلط تہِ، مگر شِفلالَس چھُ عزت تھاوُن۔ ابا، انم جی یَن چھِم ژٕ مہٕ وَن ابا، ابا۔ ژےٚ ووٚن مےٚ، ژےٚ چھُ یوٚتَن مےٚ سوٗزمُت عزتہٕ سان۔ میون عزت راچھ ییٚتٮ۪ن مےٚ ژھۄپہٕ کٔرِتھ۔ شِفلال کَرِ روب، سُہ کَرِ پننہِ دگہِ۔ سُہ چھُ یِمن ہے کۄکِل ہاوان یِمن۔ سُہ دوٚپ بس مول کوٚر ژھۄپہٕ۔ وۄنۍ گوٚو فونن فون تہِ گٔمٕتۍ بنٛد، شِفلالن دوٚپ از گوٚو رٮ۪تھ ییٚتہِ لڑٲے چلان۔ ابا، انم جی أنِم تیٖژاہ۔ ژھۄپہٕ کر، انم جی ونم جی چھُنہٕ دٔلیٖلٕے۔ سُہ ووٚن مےٚ بس، مےٚ ژھۄپہٕ کٔرِتھ، تہٕ عزت میون رچھ۔ یِم حظ چھِ زِٹھۍ، زِٹھٮ۪ن ابا، کوتاہ برداشت کرٕ بہٕ؟ تُلہٕ ژٕ وَن مےٚ۔ تُلہٕ تیٚلہِ کیٛاہ؟ تیٚلہِ دِ کھا شِفلالس چوب بِچٲرِس۔ چوب دِیَس سا، تٔمۍ رُت کوٚرُتھ، چوب دِیُس، مٲرِہُن تیٚلہِ۔ تیٚلہِ ترٛٲیِو نہٕ یہِ زانہٕ ییٚتٮ۪ن، مٲرِہُن بِچور۔ تٔمۍ تھٔکِتھ کوٚر سانہِ گرِ، دوٚپ، یوسفیا، ژٕ چھُکھ مےٚ بوے۔ مےٚ نے کوٚرُکھ نہٕ کِہیٖنۍ۔ بوز یِکُن، بہٕ آو نصیحت کرنہِ یور، وٕنکٮ۪ن آو بہٕ اصالتن نصیحت کرنہِ۔ بیٚیہِ دُبارٕ روزِ نہٕ مےٚ یہِ بُتھ کینٛہہ۔ اگر شِفلالس مےٚ أچھن منٛز اوس وُچھ، بہٕ نہ مانے تَمہِ ساتہٕ کوریا۔ بہٕ چٲنِس خاندارس تہِ چوب تہٕ ژےٚ تہِ چوب۔ ژھۄپہٕ کٔرِتھ بیٚیہِ پننِس گرس منٛز، پنُن گرٕ تھٲیِو اَتھس کٮ۪تھ۔ تو سے بوٚڑ بوے چھُ سُہ، سُہ کیٛاہ گوٚو؟ ییٚمۍ یہِ کٔر، مےٚ نہ کٔر کِہیٖنۍ، ژٕ چھُکھ بیٚیہِ مےٚ یہِ رَٹان۔ بہٕ چھُس نصیحت کران گوٚبرا، اگر وۄنۍ تِمنٕے غلطی چھُ، کر صبر، صبرس چھُ سُبزار۔ اَدٕ غلطی کٔرِتھ تہِ گوٚو پوٚز، مےٚ تیٚلہِ تہِ کٔرٕس کَتھ، مگر سۄ چھِ یِوان ژاس ٲسۍ گۄڈٕ کران نیٚبرِم کَنۍ۔ وَنے ؤنِو، وۄنۍ تھٲیِو مےٚ تہِ یور یُن بنٛد، مےٚ چھِ پَیی لَگیو۔ ژٕ کر کٲم گوٚبریا، ژھۄپہٕ کٔرِتھ بِزی، نَے بہٕ بیٚیہِ بوزے شِفلال مےٚ فون کران۔ شِفلال وَنان یِمو سَتھو مےٚ۔ أسۍ یِمو توٗرۍ أکِس دۄن رٲژن۔ تورٕ کیٛاہ کرنہِ؟ یہِ چھُ پننہِ گرِ آباد کوٚرمُت خداین۔ اَتو کٔرِو وۄنۍ ژھۄپہٕ۔ بیٚیہِ گوٚو سُہ گوٚبرا، تُلو سُہ چھُ ڈیوٹی کیٛازِ نہٕ سُہ گژھان، ہا؟ بابا، آز ہے آتھوار۔ اگر نہٕ ڈیوٹی تہِ گوٚو اِنسان، کُنہِ کامہِ سۭتۍ روٗد اِنسان، سُہ چھُنہٕ لڑٲے کران کینٛہہ۔ سُہ رٲتھ کھنٕے بیوٗٹھ لڑایہِ منٛز۔ بوٗزُتھ نا وَن سایڈ سٹوری؟ ییٚلہِ ژٕ میون بوزکھ نو ابا، ژٕ دِکھ انم جی یَس چوب۔ بہٕ کیٛاہ، بہٕ نا دِمہٕ چوب۔ کیٛاہ چھکھ وَنان چوب دِ تٔمِس؟ ژٕ کر کٲم، ژےٚ ووٚن مےٚ ژھۄپہٕ کٔرِتھ بیٚہہ۔ ژٕ کیٛاہ مےٚ سٹوری وَنکھ؟ شالہٕ کاک دٔلیٖل لوٚگُے ییٚتہِ وَنُن، سٹوری وَنکھ۔ مےٚ نا چھُ سٹوری بوزُن، مےٚ نا بہٕ دُبارٕ شِفلال فون کرِ، مےٚ تھوٚو ؤنِتھ کوریا۔ میون بُتھ چھُ پتہٕ ژےٚ پَیی۔ ییٚمہِ سۭتۍ، مےٚ نہٕ۔ تو جُنید صٲبن بیٚیہِ کیٛاہ کوٚر؟ ژھۄپہٕ کٔرِتھ بیٚہہ، بیٚیہِ لوٚگے پنُن مول ؤنِتھ، بہٕ ہٮ۪مہٕ شِفلالس پانہٕ معٲفی، مےٚ چھِ پَے سُہ چھُ تیزر، سُہ چھُ تیزر، سُہ چھُ تیزر، سُہ منٛز چھو مول۔ عزتہٕ سان یی ہے یورٕ اِنسان، تہٕ بے عزتی ہے ہمیشہِ کوٚر مےٚ۔ ژٕ وَن تہٕ مےٚ، یہِ چھِ ژےٚ مول کِنہٕ انم جی یَس؟ ژٕ ما چھَکھ اَمہِ منٛگتہٕ ونٛگتہٕ أنۍمٕژ تَمہِ دۄہ؟ تو جُنید صٲبا، ژٕ کم کَتھٕ کران؟ نہ، پوٚز وَن۔ ژےٚ چھے پتہ، بہٕ چھَس أر دٔر، انم جی چھِنہ کھٮ۪وان دوا بلاے۔ مےٚ چھُنہٕ کانٛہہ دودٕے۔ اگر تُہۍ مےٚ یی ؤنِو نو، مےٚ نیرن ایٹ اے ٹایم تقریٖباً دٲدۍ ہَتھ۔ دوٚپ مےٚ، ابا آو نا یور، آو نا، أمۍ بوٗزا چون کینٛہہ؟ وۄنۍ کیٛاہ کرٕ ہا، مولٕے چھُ، مےٚ کٔر ژھۄپہٕ۔ تہٕ أسۍ گژھو نا سالَس، عیٖد سالَس گژھو، بہٕ وَنَس نا تَتہِ سیوٚد۔ پَتَے وَنہِ حظ، أمۍ مارے أسۍ ییٚتنَس۔ مےٚ نِش چھو کۄکِل چھلان، تو کۄکِل ہایَن سے، مےٚ ناو شِف لالا۔ مےٚ کوٚر سورُے مسلہٕ، لَگیو ٹھنٛڈ۔ کیٛاہ، بیٚہنٕے بیٚہنا وۄنۍ؟ سُہ چھو بیوٚن نیرنَس پَتہٕ گوٚو کیٛاہ سُہ؟ ہاں۔ سُہ مو کٔرناو مےٚ کَتھ، مےٚ کوٗر سوٗز یورٕ، مےٚ دوٚپ تُہُنٛد گَرٕ گژھِ آباد۔ سُہ نیر لَگیو، مےٚ کوٚر مسلہٕ حل۔ ییٚلہِ بیٚیہِ کَرٕ کیٛاہ ووٚنہے کیٛاہ؟ سیمن کوٚر مےٚ، ژٕ کر سۄپ۔ ہاں۔ سُہ بیٚہہ أنٛدرٕ کَنہِ اَصٕل پٲٹھۍ سۄپ کٔرِتھ۔ نیر روب سور کٔرۍ زِ بیٚیہِ میٲنِس کوڑس۔ تَمہِ وِزِ دوٚپ مےٚ، مےٚ دوٚپ، یہِ چھُ زیُٹھ بوے، یہِ کَرِ روب تہِ وقتہٕ وِزِ۔ نیر، ژٕ کیٛازِ ٹٮ۪نشن ہٮ۪وان؟ نیر، سُہ چھُ بوے زِندَے۔ ژٕ کر زِ مےٚ فون، ییٚلہِ بیٚیہِ کینٛہہ گژھِ نا حالت خراب۔ وۄنۍ چھُم نا بدل تفریٖق۔ کیٛاہ تفریٖق چھُ؟ ہتو دِلہٕ شاد ژٔج نا۔ ہتو بہٕ گژھٕ تور تہِ، بہٕ گژھٕ تِمن زار پارس، بہٕ نہ، ژٕ کر وۄنۍ کٲم نا، ژٕ کر کٲم یوٗسفیا، اگر ژٕ تور گوٚوُکھ، تتہِ باسہِ تِمن خبر کیٛاہ بوٚڑ مسلہٕ چھُ، بہٕ گژھٕ پانے، بہٕ انن سۄ پانے، مگر یہِ سمجھٲیزٮ۪ن بیٚیہِ تہِ، فون کٔرزٮ۪س کالچن۔ مےٚ نا چھِ نیٹ ورکٕے، مےٚ کوٚر أمِس۔ ہتا تِمو گٔے فون یَلہٕ۔ ژٕ کر سۄپ، أمِس کوٚر مےٚ نصیحت، مےٚ دوٚپ ییٚلہِ بیٚیہِ باسہِ سا کینٛہہ اورٕ یورٕ، سُہ چھُنہٕ لڑٲے کرُن کینٛہہ، ژٕ کر أمِس سۄپ کٔرِتھ۔ شُکریہ۔ نیر آس اندر، نیر۔ بہٕ نَے اَژٕ یور۔ ہتا یہِ چھُ سورُے پراپرٹی چھوٚن، یِم کٕمو گٔے یِم کھوژ تانۍ ٲسۍ۔ نیر آس اندر۔ یا چھُ مےٚ پتہ۔ ہتا یوٗسفیا، ژےٚ کیٛاہ چھُتھ کھیوٚمُت؟ پَکھ بہٕ یِم ژےٚ سۭتۍ، بہٕ اَنَن شادٕ پانَس سۭتی، پَکھ۔ اچھا، پَکھ مےٚ سۭتۍ۔